गोल भाई फिलहाल रात से को لیکچر مکلاو بہت یہ سوری انشاء اللہ کر سوری تھی کمپلیٹ یت مز کیا کنسپٹ تاز اس ایم نائن روڈ سٹاک خاص کر یہ کنسپٹ یہ آو سانشی مز نو کنسپٹ تو وی اس یہ کنسپٹ تھوڑا ٹیکنیکل ٹیکنیکل مطلب کیا گو یت مز انسانس تھوڑا بہت پائے آس یہ پرین کل وچن پرون باغ اس وچن ام نش ڈفرنٹ امچ اس یہ کٹائی شاخ تراشی یہ ڈفرنٹ اس یہ سن شاخ تراشی کل یہ سوری ڈپینڈ شاخ تراشی پہ چاہے تمی فروٹ سیٹ مطلب فروٹ اس کڑن کل امیک مقصد اہس تیلی گھن حاصل یل اس ام نش فروٹ کرو حاصل نت کل تمن صرف گروتھ آسان فروٹ مطلب ٹونٹ تم کم دن گو تمی فائدہ اس ملان کہین یتھے کٹھ اس یتنس یہ ہائی ڈینسٹی تھی وچان یہ ایٹ لیسٹ یتنس 35 کنال یتنس بوڑ بوڑ لینڈ یتنس یہ انڈر ہائی ڈینسٹی کلٹیویشن تو ون یتنس روڈ سٹاک اس ایم نائن ٹھیک ویرائٹیز یتنس ڈفرنٹ لگت یت الٹیچوڈس پہ ایلیویشن ڈفرنٹ ویرائٹی لگت یتنس ون بہ تھوڑا بہت تھی یہ کر تھوڑا بہت ڈیمانسٹریشن تھی اس ایم نائن ایم نائن پلانٹیشن یہ کت کٹ ہیکو سکسیسفل کرتھ سکسیسفل مطلب کیا گو یت مز کت کٹ ہیکو اس گروتھ پلس ویجٹیٹو گروتھ مطلب یہ کت کٹ ہیکو اس بڑھرائت تو پلس فروٹ تہ کت کٹ ہیکو اس کڑت یت مز چھ چیز فوکس کرن اخ چھ امچ گروتھ تہ اس مینٹین کرن اخ کل چھ اس تیلی سکسیسفل اخ پرونگ چھ اس تیلی سکسیسفل یل اس یت مز زٕ چیز گژھن ات مز گژھ اس گروتھ تہ گژھن مطلب یس گروتھ اس یم خاطر چھ آسن ضرورت تیز گروتھ گژھ اس برابر اس گژھن پلس وت گروتھ چھ اس یت فروٹ تہ ایم نائن کے ونکن ساری لکھ پسند کران فارمر یم ونکن یم کے زیادہ گھن ایم نائن یت پلانٹیشن تاز اس فار ایگزامپل اس پرین کل اگر اس آز دمہن آز کرہن پلان تس نیران اس ٹونٹ لگ بھگ دہی وہر پندہے وہر سیمپل ہائے سہ لگ بھگ ٲٹھ نوے وہر اس یہ بیرنگ پیریڈ تمہ مطلب گو یم اپریلس من اس پلانٹ کورمت یس زاس اکوہ اپریل ونکن تر رت تہ گئی ژور رت تہ گئی نا کمپلیٹ کی فروٹنگ وچھو تھی ام لوگمت سیمپل دن امی مطلب گو بی وری آس فروٹنگ پہ ٹھیک اصل انشاء اللہ آفٹر ٹو ایئرس آس فل بیرنگ پہ مگر فل بیرنگ پہ آس تیلی یل یت مز پرونگ گھس ٹھیک پرونگ اس ساروی کھت زیادہ مسٹ اس ساروی کھت ٹیکنیکل اس ونکن بہ کنز یت پہ بہ زیادہ فوکس چھس کران سہ پرونگ پہ سوری ڈپینڈ تاز اخ گروور اس مز امس تھوڑا بہت نالج آن ڈزیزن متعلق یہ کٹ ہیک بہ کنٹرول کر مگر یت پرونگ پہ تیوت نالج آن کہین گو اس یہ پرونگ یہ اس مسٹ تو ہچن تہ ضروری خاص کر اس یہ باغ ہائی ڈینسٹی ون اس یہ ہائی ڈینسٹی اس یت مز اس لیڈر اخ لیڈر مطلب گو یت مز لنڈ اخ سٹم اس نیران یت پہ ساروی کھت زیادہ فوکس کرن یت مز ہمیشہ لیڈرس پہ فوکس کرن لیڈر یوت اس ہیلدی آس تیوت اس کل مضبوط یوت اس لیڈر یہ تھوڑا ڈیمیجس مز تیوت سنس کلس پرابلم ٹھیک گو یوت نو تیوت اس فوکس کرن زیادہ لیڈرس پہ لیڈر مطلب گو ہیڈ ہیڈ اس ہیڈچ پوزیشن اس الگ بناو ہیڈ اس ہیڈچ پوزیشن اس الگ تھو فار ایگزامپل یہ ییتنس لیڈر یت پہ فیدر فیدر مطلب گو لنج گمت ڈیولپ ٹھیک گو یم گھن ہمیشہ یم کھت کم روزن کم مطلب کیا گو اگر یت مچر ہاتھ پرسنٹ یہ گھس نم پانچ پرسنٹ مچر رٹن کہین اگر یہ ستھ شیت پرسنٹ مچر رود یمک گو یہ اس رمو کرن یہ نبر کرن ٹھیک نبر کت کرن تک تہ طریقہ مطلب یہ اگر اس عام فارمر اگر تمس کا لند آس کڑ نبر سہ تر سہ تر سمپل کٹ مگر اگر اس یت مز سمپل کٹ ترو سہ ہیکہ یت کلس ایٹ لیسٹ تر وری پہ گو اخ سمپل کٹ اس تراؤن یمس انون
پٔرسَن یُس آسہِ أمِس نہٕ پاے آسہِ یَتھ پرٛوٗنِنٛگ مُتعلِق کینٛہہ. اگر چھِ اَسہِ سِمپٕل کَٹ ترٛایہِ وِدآوُٹ نالیج ترٛایہِ سُہ یَتھ کَٹ گوٚو سُہ چھُ یَتھ تقریٖباً ایٹ لیٖسٹ 3 ؤری نِوان پَتھ. تِکیازِ اَکھ بَڑ بَڑ مطلب گوٚو گَب یَتھ ژوٗنٛٹھ چھُ بَنان اَکھ گَب بَننَس چھُ لَگان ایٹ لیٖسٹ 3 ییٲرٕس. گوٚو یوٗت چھُ اَسہِ یَتھ پٮ۪ٹھ فوکَس کَرُن. وۄنۍ کیاہ چھُ کَرُن؟ گۄڈنِکی پٮ۪ٹھ وَنہٕ بہٕ وَنہٕ سَہل طٔریٖقہٕ سَہل زَبانہِ منٛز تہٕ ییٚمہِ سۭتۍ تۄہہِ دٮ۪ماغَس منٛز تہِ روزِوٕ یہِ بیٚیہِ روزِ تۄہہِ فار ایٚوَر تہِ گژھِوٕ تۄہہِ یاد روزُن. گۄڈنٮ۪تھٕے چھِ کَرٕنۍ اَسہِ کٲم, یُس اَسہِ لیٖڈَر چھُ ٹھیٖک چھا, یہِ چھِ نی ہایٹ. یوٚتَس تام کوٚٹھ چھُ اَسہِ آسان اوٚتَس تام چھِنہٕ اَسہِ اَتھ کٕہٕنۍ تہِ برانچ دِنۍ ڈیٚولَپ گژھنُک. ٹھیٖک, سُہ گوٚو یہِ ہایٹ. یۄس اگر کانٛہہ برانچ آسہِ ییٚتنَس گژھِ نہٕ ڈیٚولَپ یَتھ ایریاہَس منٛز, کُنہِ کُنہِ جایہِ ہیٚکہِ مے بی آسہِ, سۄ چھِ اَسہِ کَرٕنۍ رِموٗ. رِموٗ چھِ سۄ چھِ تھِنِنٛگ آوُٹ, سۄ چھِ تَلٕے نِمٕژ کٔڑِتھ. اَمہِ موٗجوٗب سۄ کیٛاہ ژھٕنَن بہٕ کٔڑِتھ, تِکیازِ اگر بہٕ ییٚتنَس تھاوو نہ کانٛہہ موٚٹ برانچ, کانٛہہ برانچ سُہ یُس تَلہٕ غذا چھُنہ یِوان سُہ گژھِ, سُہ گژھِ سورُے تٔتھۍ منٛز, سُہ گژھِ واریاہ زیادٕ موٚٹ. سُہ ہیٚکہِ یَتھ کَمپِٹِشَن تہِ, سُہ ہیٚکہِ اَمہِ کھۄتہٕ موٚٹ تہِ گٔژھِتھ. ییٚلہِ سُہ اَمہِ کھۄتہٕ موٚٹ گژھِ, یُس سون یہِ لیٖڈَر چھُ, یہِ کَرِ نہٕ زیادٕ گرٛوتھ کینٛہہ. گوٚو یَتھ ہیٚکہِ ڈاے بیک تہِ گٔژھِتھ, ہیٚکہِ کَتھٕے پٮ۪ٹھ پھٕٹِتھ تہِ. پٕلَس یُس اَمیُک فیدَر چھُ سُہ تہِ گژھِ اَنہیلدی, سُہ روزِ نہٕ ٹھیٖک کِہیٖنۍ. تَمہِ موٗجوٗب چھِ اَسہِ کٲم کَرٕنۍ, نی ہایٹ یُس چھِ, نی ہایٹہِ تام کانٛہہ تہِ برانچ یُس ڈیٚولَپ گژھِ کوٚٹھِس کوٚٹھ چھِ ہایٹہِ تام, سۄ چھِنہٕ اَسہِ تھاوُن کِہیٖنۍ. یِتھَے کٔنۍ واریاہَن کُلۍ چھِ ییٚتنَس, کُنہِ کُنہِ کُلِس مے بی ہیٚکہِ اَسہِ, سۄ کَرو أسۍ بِلکُل تہِ رِمو. وۄنۍ چھِ پرٛوٗنِنٛگ یُس چھِ, پرٛوٗنِنٛگ چھِ أسۍ دۄن سیٖزنَس منٛز یَتھ کَرُن. خاص کَر کٔشیٖرِ منٛز اوس, سانہِ کٔشیٖرِ منٛز اوس کَنسیپٹ اَکھ پرٛوٗنِنٛگ چھِ گژھان ییرَس منٛز, أکِس ؤریَس منٛز چھِ أسۍ اَکھ پرٛوٗنِنٛگ کَرُن ژوٗنٛٹھۍ وٲلِتھ, یۄس أسۍ ہَردٕ چھِ کَران. مگر اَسہِ کوٚر ویٖڈیو یِہُس اَپلوڈ گرٛیٖن ہاٹیکَلچَر کَشمیٖرَس پٮ۪ٹھ, سَمَر پرٛوٗنِنٛگ یُس چھُ سُہ گوٚو واریاہ زیادٕ یِہُس سانہِ کٔشیٖرِ منٛز اِنٹرٛڈوٗس, تہٕ حالانٛکہِ واریاہ فارمَر چھِ وٕنکٮ۪ن اٮ۪پلاے تہِ سُہ کَران. تھرٛوٗ آوُٹ کَشمیٖر ویلی چھِ وٕنکٮ۪ن گرٛیٖن ہاٹیکَلچَر پیج کہِ ذٔریعہٕ سَمَر پرٛوٗنِنٛگ اٮ۪پلاے تہِ کَران. تَمہِ موٗجوٗب آسہِ وٕنکٮ۪ن تۄہہِ نِش تہِ یَتھ باغَس منٛز تہِ یَتھ تہِ ووٚن مےٚ, تھوڑا بہت وَنہو تۄہہِ أسۍ یہِ سَمَر پرٛوٗنِنٛگ ہُنٛد کَنسیپٹ. یُس سَمَر پرٛوٗنِنٛگ یُس چھُ, اَتھ چھِ پَنٕنۍ الگ فٲیدٕ. یُس ہارویسٹَس پَتہٕ أسۍ کَران چھِ ہَردٕ کَٹٲے, تَتھ چھِ الگ فٲیدٕ. ٹھیٖک چھا, یُس سَمَر پرٛوٗنِنٛگ ہُنٛد مقصد چھُ, مطلب تَتھ چھِ آسان مقصد ییٚتہِ فرٛوٗٹ کالٹی وول بَناوُن. یَتھ چھُنہٕ وٕنکٮ۪ن فرٛوٗٹ کِہیٖنۍ, گوٚو سُہ چھُنہٕ اَسہِ تھاوُن دٮ۪ماغَس منٛز کِہیٖنۍ تہِ. اِنشاء اللہ یُس نٮ۪کٕسٹ اِیَر پٮ۪ٹھ آسہِ فرٛوٗٹ یَتھ, پَتہٕ یُس سَمَر پرٛوٗنِنٛگ اَسہِ کَرٕنۍ چھِ, سُہ چھُ اَسہِ دٮ۪ماغَس منٛز تھاوُن گۄڈنٮ۪تھٕے کَرُن. تَمِچ یُس فرٛوٗٹ, یہِ فرٛوٗٹ کالٹی یُس چھُ, سُہ چھُ بَڑان تَمہِ سۭتۍ. سَن لایٹ پٮ۪نٹِلیشَن چھِ یَتھ منٛز واریاہ گژھان, اِیَر سٔرکُلیشَن چھِ ٹھیٖک گژھان. گوٚو ییٚلہِ یِم چیٖز چھِ گژھان, ڈِزیٖز چھِ یِوان واریاہ کَم. ٹھیٖک چھا, گوٚو سون کُل یُس چھُ, یِم سَمَر ڈِزیٖز گوٚو مطلب یِم جُلاے اَگستَس منٛز یِم پَن وَن چھِ خراب گژھان, تِم ڈِزیٖز چھِنہٕ سَمَر پرٛوٗنِنٛگ سۭتۍ گژھان کِہیٖنۍ. تِکیازِ تِم ڈِزیٖز چھِ تیٚلہِ گژھان ییٚلہِ کُلِس منٛز دَم روزِ, پٕلَس ییٚلہِ نہٕ سَن لایٹ پٮ۪نٹریٹ گژھِ اَتھ منٛز ٹھیٖک پٲٹھۍ کِہیٖنۍ. گوٚو وۄنۍ ییٚلہِ أسۍ سَمَر پرٛوٗنِنٛگ کَرو, یَتھ کَرو تھوڑا بہت تَنٮ۪ر وَنٮ۪ر, سَن لایٹ تہِ گژھِ پٮ۪نٹریٹ ایٖزِلی, پٕلَس یہِ اِیَر سٔرکُلیشَن تہِ روزِ ٹھیٖک, گوٚو اَسہِ چھِ ڈِزیٖز واریاہ کَم گژھان. اَسہِ گژھِ نہٕ تیٖتۍ دَوا دِنۍ کِہیٖنۍ تہِ. دوٚیِم چیٖز ووٚنوُ تۄہہِ مےٚ, یہِ فرٛوٗٹ کالٹی چھِ تَمہِ سۭتۍ بَڑان. ٹھیٖک چھا, گوٚو فار ایٚگزامپٕل سُہ کِتھ کٲٹھۍ چھُ, سُہ وَنہٕ بہٕ. اگر جوٗن جُلاے یُس چھُ, جوٗن پٮ۪ٹھ چھِ تقریٖباً لَگان یہِ اینتھوساین, مطلب یُس کَلرِنٛگ ایجَنٛٹ چھُ, سُہ چھُ لَگان بَننہِ. گوٚو سُہ چھُ تیٚلہِ بَنان زیادٕ ییٚلہِ تَتھ تاپھ پیٚیہِ. ٹھیٖک چھا, وۄنۍ ییٚلہِ أسۍ سَمَر پرٛوٗنِنٛگ چھِ کَران, ییٚلہِ پَتہٕ سَن لایٹ پٮ۪نٹریشَن تہِ گژھِ ٹھیٖک, گوٚو تَمہِ سۭتۍ تہِ ہیٚکہِ اَسہِ کَلَر ٹھیٖک اَصٕل پٲٹھۍ. وۄنۍ یُس یہِ ساروی کھۄتہٕ مین مقصد چھُ وۄنۍ اَسہِ, یُس سَمَر پرٛوٗنِنٛگ ہُنٛد ساروی کھۄتہٕ مین بوٚڑ بار کَنسیپٹ چھُ, سُہ چھُ نمبر آف بَڑَس اِنکریٖز کَرُن. نمبر آف بَڑَس مطلب گوٚو, اگر ییٚکیٛاہ یہِ لٔنڈ چھِ, یَتھ چھِ یِہُس 2 ژوٗنٛٹھۍ. ٹھیٖک چھا, اگر بہٕ یَتھ سَمَر پرٛوٗنِنٛگ کَرٕ, یَتھ گژھِ نٮ۪کٕسٹ اِیَر ایٹ لیٖسٹ 5 ژوٗنٛٹھۍ بَنان. گوٚو سَمَر پرٛوٗنِنٛگ ہُنٛد بوٚڑ بار مقصد چھِ اَسہِ فرٛوٗٹ اِنکرٛیٖز کَرُن. فرٛوٗٹ گژھِ اَسہِ اِنکرٛیٖز گژھُن دۄہ کھۄتہٕ دۄہ, گژھِ اَسہِ فرٛوٗٹ. اگر نٮ۪کٕسٹ اِیَر یہِ فرٛوٗٹ چھُ, سُہ ہَسا گژھِ اَسہِ اِنکرٛیٖز گژھُن. پٕلَس ساروی کھۄتہٕ بوٚڑ بار مین کَنسیپٹ چھُ, بہٕ گوٚوُس واریاہَن باغَن ہایڈَن سٹیج, ییٚمچی کَتھ چھُس بہٕ کَران, یِمَن منٛز ڈیڈ وُڈ زیادٕ چھُ بَنیومُت. سَمَر پرٛوٗنِنٛگ سۭتۍ چھِ أسۍ ڈیڈ وُڈ ہٮ۪کان کَنوٲٹ کٔرِتھ اِن ٹُو سُپَر فارمیشَن منٛز. تَمہِ مطلب کیٛاہ گوٚو, وٕچھِو سا, یُس یہِ چھُ, ییٚکیٛاہ ییٚتہِ نَس چھُو تۄہہِ برانچ وٕچھان. ٹھیٖک چھا, ییٚکیٛاہ یہِ چھِ پَکان برونٛٹھ. ٹھیٖک, یَتھ آسہِ پَگاہ فرٛوٗٹ صِرف آسہِ بٕتھِ کَنۍ کٕلَسٹَر اَکھ, گرُپَس منٛز ہیٚکن 4-5 ژوٗنٛٹھۍ ٲسِتھ. یُس ییٚکیٛاہ پٔتۍ کِنۍ چھِ, ییٚمِس چھِ سِلیٖپِنٛگ آیِز, یہِ چھِ ییٚتٮ۪س بِلکُل شِنٛگِتھ. ییٚکیٛاہ ژوٗنٛٹھۍ چھِ بَنان, ییٚکیٛاہ یَتھ ٹیٖنڈِس, ییٚکیٛاہ یِم ٹیٖنٛڈ یِم چھِ, یِمَن چھِ ژوٗنٛٹھۍ بَنان. ٹھیٖک چھا, گوٚو اگر نہٕ یَتھ پرٛوٗنِنٛگ گژھِ ٹھیٖک طٔریٖقَس منٛز, یہِ روزِ یِتھَے پٲٹھۍ, نٮ۪کٕسٹ اِیَر تہِ روزِ یِتھَے کٲٹھۍ, تھٲڈ اِیَر تہِ روزِ یِتھَے کٲٹھۍ. وِتھ ٹایم یوٗت تہِ موٚٹ گژھِ لٔنٛڈ, تیوٗت گژھِ زیادٕ زیادٕ ڈیڈ وُڈ, یہِ دَرِ مَسلہٕ. یوٗت تہِ مَسلہٕ زیادٕ زیادٕ دَرِ, گوٚو اَمہِ منٛز سُپَر پھاٹناوُن گژھِ اَسہِ مُشکِل.
گوانک جس گوانک وری چھ آسن گوانک وری چھ آسن کُلس یہ کرہن ٹرین ٹرین مطلب کیا گو اتھ دمس تھوڑا شکل سو چھ دی شکل فیدر ویدر چھ کڑ پلس یتھ چھ نمبر آف یہ یم یہ جس یہ ڈیڈ وڈ یم سلیپنگ آئز یم چھ یم چھ سوسار کرن ہوسیار کتھ کڑ ہیکو کرت تس چھ تھوڑا کیا کلکٹ تراون فار ایگزامپل ونکن اگر بہ یہ یتس تروم کلکٹ دون آچن گو یس مے پکن اس نہ یہ گروتھ یون سیپ نیوٹریشن اس یون یہ اس گروتھ کن ٹھیک چھ یہ اس یہ یپ یہ اس بڑھان ون اس مے یہ یہ ٹیپ تل نہ یتنس تھو گو یتھ یتنس گروتھ سٹاپ گس ون اس پکن فورس یہ یہ گسن واپس یہ گس تورس بیک یتھ ریورس بیک گس یم گسن پوش یم گسن سپراؤٹ یہ کر یمن پوش یم گسن سپراؤٹ گو یہ جس مے یتنس کلکٹ ترو یہ ٹھیک چھ اس بھی کلکٹ چھ اس بہ تراون یہ کر ون کوشش کیم سپراؤٹ کرنچ بی اس بتھم یہ چھ آسن فار ایگزامپل اس بتھم اس نہ یہ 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 اس ٹپس پہ یہ بار یہ ساروی کھت ہیر یت کٹ میں تن ووت لیڈر آن یہ ساروی کھت ہیر آن اس یہ کٹ اس بار نا آن سہ سلیپنگ آئز یس بتھم یہ آن یہ ساروی کھت ہیر یہ ٹون ٹھیک چھ ون یل مے ہیر تل تھوت یہ کوشش روزن اس ٹھیک گو یم کر کوشش اس گو سپراؤٹ کر گو یہ بیاکھ فائدہ کمیک سمر پرنگ ون جس اس لیڈر لیڈر کت کٹ ہیکو اس مضبوط بن لیڈر کتھ کٲٹھۍ ہیٚکو أسۍ مضبوط بنٲوِتھ لیڈر اگر یہِ کینٛہہ برانچِز چھِ فار ایٚگزامپٕل فِلحال تُل بہٕ یَتھ بینڈِنٛگ تھرٛوٗ یُس یہِ برانچ چھِ نہ یِم آسان یہِ کہِ یَتھ فیدَر یُس یہِ ڈیٚولَپ چھُ آسان گوٚمُت یوٗت یَتھ اینٛگٕل آسہِ کَم ٹھیٖک چھا یہِ کہِ یہِ چھِ اینٛگٕل یَتھ فار ایٚگزامپٕل یوٗت اَتھ اینٛگٕل آسہِ کَم یہِ کَرِ زیادٕ گرٛوتھ اگر بہٕ یہِ اینٛگٕل تھاو یہِ کَرِ زیادٕ زیادٕ گرٛوتھ اگر بہٕ یوٗت بہٕ کٕلوز یِمَن یَتھ لیٖڈرَس تیوٗت کَرِ زیادٕ زیادٕ گرٛوتھ یوٗت یہِ زیادٕ زیادٕ کَرِ گرٛوتھ تیوٗت بَنایہِ یہِ بَڑٕ کَم تیوٗت نیرِ اَتھ فرٛوٗٹ کَم یوٗت بہٕ یَتھ اینٛگٕل یَتھ چھِ وَنان کرٛاچ اینٛگٕل ٹھیٖک یوٗت بہٕ اینٛگٕل چھُس بَڑراوان تیوٗت گژھِ گرٛوتھ کَم یہِ گژھِ سُپرَن کُن یَتھ بَنہِ زیادٕ زیادٕ سُپَر یوٗت بہٕ اینٛگٕل بَڑراو تیوٗت گژھِ سُپَر فارم یوٗت بہٕ اینٛگٕل بَڑراو تیوٗت گژھِ سُپَر فارمَس گوٚو تَمیُک مطلب گوٚو کانٛہہ تہِ برانچ یۄس چھِ تَتھ چھِ سۄ گٔژھ مور دین آسٕنۍ ڈۄڈ فُٹ یۄس تہِ برانچ یَتھ منٛز ڈۄڈ فُٹ علاوٕ آسہِ تَتھ چھِ اَسہِ بینڈِنٛگ کَرٕنۍ ضروٗری اگر نہٕ بہٕ تَتھ بینڈِنٛگ کَرٕ سۄ دی کَمپِٹِشَن لیٖڈرَس سۄ کھیٚیہِ غذا زیادٕ سۄ کَرِ زیادٕ زیادٕ مۄچَر ییٚلہِ سۄ زیادٕ زیادٕ مۄچَر کَرِ سۄ کَرِ زیادٕ زیادٕ وِجٹیٹِو گرٛوتھ برونٛٹھ کُن ییٚلہِ نٔتیٖجہِ سۄ دی نہٕ اَسہِ فرٛوٗٹ کِہیٖنۍ یوٗت بہٕ یَتھ بینڈِنٛگ کَرٕ تیوٗت گژھِ مےٚ یَتھ بَڑٕ فارمیشَن تیوٗت بَنیٚو مےٚ یَتھ یِم گرٛوپ ٹھیٖک تیوٗت گژھن یِم مےٚ سُپراوُٹ ٹھیٖک تہٕ فرٛوٗٹ تہِ نیرِ مےٚ برونٛٹھ کُن اَصٕل پٲٹھۍ گوٚو بہتر چھُ وٕنکٮ۪ن یُس گۄڈنیُک ؤری چھِ ییٚتِنَس یۄس تہِ برانچ تۄہہِ چھو سۄ چھِ بینٛڈ اَسہِ کَرٕنۍ بینٛڈِنٛگ چھِ واریاہ زیادٕ اِمپاٹَنٛٹ پٕلَس بینٛڈِنٛگ یۄس چھِ بینٛڈِنٛگ یۄس یۄس لَنجہِ یُس آے چھِ یہِ چھِ کَران اَپٲری بینٛڈ مطلب ییٚتِنَس چھِ تار چھِ ییٚتِنَس تُہُنٛد کَنسیپٹ واریاہَن ہُنٛد کَنسیپٹ چھِ یہِ چھِ کَران تارِ کُن بنٛد یہِ پَکناو یہِ لٔنٛڈ تہِ اوٚتسٕے یَکھ تہِ اوٚتسٕے یَکھ تہِ اوٚتسٕے یَکھ تہِ اوٚتسٕے وٕچھو کوٗتاہ جمگڑ گوٚو ٹھیٖک چھا گوٚو پَگاہ ییٚلہِ تاپھ پیٚیہِ ہا سُہ ہیٚکہِ نہٕ سٲرسٕے پیٚتھ پَگاہ ییٚلہِ فرٛوٗٹ بَنہِ سُہ ہیٚکہِ نہٕ اَصٕل فرٛوٗٹ بٔنِتھ کِہیٖنۍ پَگاہ ییٚلہِ اَیَر سٔرکٕل ہوا گژھِ اورٕ یورٕ کُلِس یوٗت ہوا پَکہِ اورٕ یورٕ تیوٗت ہیٚکہِ یَتھ ہیٚکہِ نہٕ پٔکِتھ وۄنۍ ییٚلہِ بہٕ یہِ پنٛنہِ آرینٹیشنہٕ تھاوان یہِ چھِ یَتھ چھِ یہِ آے یَتھ لَنجہِ چھِ مےٚ یَکھ آے یَتھ لَنجہِ چھِ مےٚ اَکھ یہِ آے ہُہ چھُ اَکھ روٗد کُل یَلہٕ پٕلَس سَفوکیشَن گژھِ نہٕ کِہیٖنۍ پٕلَس سَن لایٹ پٮ۪نٹریشَن تہِ گژھِ مےٚ ٹھیٖک تہٕ بیٚیہِ فرٛوٗٹ فارمیشَن ییٚلہِ پَگاہ یَتھ مےٚ فرٛوٗٹ آسہِ سُہ تہِ روزِ مےٚ بَڑٕ بہتر وٕنکٮ۪ن چھِ مےٚ سَمَر پرٛوٗنِنٛگ سَمَر پرٛوٗنِنٛگ چھِ مےٚ وٕنکٮ۪ن کوٗشِش کَرٕنۍ اَکھ یُس یہِ بٕلایِنٛڈ وُڈ چھِ بٕلیک وُڈ گوٚو یہِ کہِ یُس تۄہہِ مےٚ یہِ کہِ ییٚتِنَس ہُہ خٲلۍ یہِ گژھِ مےٚ بِلکُل تہِ روزُن اگر مےٚ یہِ خٲلۍ یہِ کہِ ییٚتِنَس روٗد نہ یہِ خٲلی یہِ چھِ مےٚ ساروی کھۄتہٕ بٔڑ بار اَنسَکسٮ۪سفُل پرٛونِنٛگ منٛز یہِ چھِ مےٚ ساروی کھۄتہٕ بٔڑ بار پرٛابلِم یہِ کَرِ مےٚ وٕنکٮ۪ن پرٛابلِم کیٛاہ یہِ کَرِ مےٚ نٮ۪کٕسٹ ٹوٗ یِیٲرٕس وٕچھِو تۄہہِ اَمیُک رِزَلٹ سُہ کیٛاہ آسہِ رِزَلٹ یَتھ آسن بٕتھِ کٮ۪ن ییٚتِنَس ژوٗنٛٹھۍ زٕ ییٚتِنَس آسن ژوٗنٛٹھۍ زٕ ییٚتِنَس آسن ژوٗنٛٹھۍ زٕ پٔتۍ کِنۍ آسہِ خٲلی میون مقصد چھِ یہِ اَکھ پرٛونَر یُس چھُ تٔمۍ سُنٛد مقصد گژھِ یہِ آسُن ییٚتہِ ییٚتِنَس برانچ گٔے ڈٮ۪ولَپ فرٛوٗٹ گژھِ مےٚ ییٚتی پٮ۪ٹھ نیرُن یوٚتَس تام برانچ چھِم یوٚتَس تام سۄ پَکناوان چھِم توٚتَس تام گژھِ مےٚ فرٛوٗٹ آسُن مےٚ گژھِ نہٕ یہِ جگہ گژھُن ییٚتِنَس خٲلۍ مےٚ گژھِ نہٕ یہِ جگہ ییٚتِنَس ضایہِ گژھُن کینٛہہ وٕچھِ کیٛاہ چھُ ییٚتہِ چھِ میکزِمَم مےٚ ووٚنوُ تۄہہِ یُس یہِ ہاے ڈینسٹی چھِ یہِ چھِ سورُے ٹیکنِکَل یَتھ منٛز چھِ کَم جگہ مطلب اَکھ کُل وٕچھِو تُہۍ یَتھ چھُ سُپیس تہِ آسان واریاہ کَم ترٛےٚ فُٹ چھِ یَتھ آسان ترٛےٚ شےٚ فُٹ چھِ یَتھ آسان جگہ ٹھیٖک چھا پٕلَس یَتھ چھِ فیدَر تہِ آسان مطلب اگر نہٕ کَمپِیَر کَرہون أسۍ یہِ بٔڑِس کُلِس سۭتۍ گوٚو مےٚ چھِ یہِ تیٚلہِ سَکسَسفُل پرٛوٗنِنٛگ وَنہٕ بہٕ تیٚلہِ ییٚلہِ مےٚ پرٛوٗنِنٛگ سۭتۍ کَم جگہَس واریاہ زیادٕ فرٛوٗٹ کَم دِیہِ ٹھیٖک چھا گوٚو اگر مےٚ یَتھ کَم جگہ چھِ مےٚ چھِ یَتھ میکزِمَم پرٛوڈَکشَن کَرٕنۍ
ییٚلہِ بہٕ میکزِمم ژوٗنٛٹھۍ یَتھ تُلہٕ کَمَس جگہَس پٮ۪ٹھ تیٚلہِ چھِ مےٚ سَکسیسفُل پرٛون گژھان تیٚلہِ چھِ مےٚ ٹھیٖک یہِ شاخ تَرٲشی. اگر نہٕ مےٚ یَتھ فرٛوٗٹ درٛاو ٹھیٖک کینٛہہ مَنیجمٮ۪نٛٹ چھِ یہِ M9 یُس چھُ روٗٹ سٹاک یَتھ پٮ۪ٹھ چھِ مطلب رِسٲرٕچ ڈِفرَنٛٹ لٮ۪ولَن پٮ۪ٹھ چھِ رِسٲرٕچ چَلان یَتھ کُنہِ رِسٲرٕچ پٮ۪ٹھ چھِ یہِ تہِ آمُت وٕچھنہٕ یُس M9 روٗٹ سٹاک چھُ کٔشیٖرِ منٛز. بہٕ چھُس پنٛنہِ کٔشیٖرِ ہِنٛز کَتھ کَران. اگر یَتھ پرٛاپَر مَنیجمٮ۪نٛٹ گژھِ پرٛاپَر مَنیجمٮ۪نٛٹ گوٚو, اگر یَتھ فٔٹِگیشَن گژھِ ٹھیٖک, مَنیجمٮ۪نٛٹ گژھِ ٹھیٖک, ویٖڈ یِتھ سُے گاسہٕ واسہٕ روزٮ۪س نہٕ کِہیٖنۍ, کَمپِٹِشَن روزٮ۪س کَم, پٕلَس یہِ ڈرٛپ وُپ روزٮ۪س ٹھیٖک, اَکھ کُل ہیٚکہِ ایٹ لیٖسٹ 55 kg فرٛوٗٹ دِتھ. پٔر پٕلانٛٹ ہٮ۪کو أسۍ 55 kg فرٛوٗٹ تُلِتھ. 55 kg مطلب گٔے ترٛےٚ پیٖٹ مطلب گٔے ییٚمِکۍ 6 ڈَبہٕ. سُہ گوٚو اگر ساسی رۄپیہِ تھاوو ڈَبہٕ, تِم گٔے 6,000 رۄپیہِ ہیٚکہِ کُل اَسہِ دِتھ. مگر تیٚلہِ ییٚلہِ یَتھ مَنیجمٮ۪نٛٹ گژھِ ٹھیٖک, ییٚلہِ یہِ ٹٮ۪کنِکَل ٹٔرمٕزَن منٛز أسۍ کَرو اٮ۪پلاے, ٹھیٖک چھا. وۄنۍ اگر کانٛہہ اَنو نَفر یی, سُہ کَرِ نہٕ پرٛوٗنِنٛگ یَس سیوٚد کینٛہہ, سُہ پَکہِ سیوٚدُے وِدآوُٹ نووِنٛگ. گوٚو یہِ ہٮ۪کو نہٕ أسۍ تیٚلہِ سُہ ہٮ۪کو نہٕ أسۍ تھٲیِتھ تیٚلہِ فوکَس, نہ گژھِ سُہ اَسہِ, سُہ روزِ نہٕ کامیاب کِہیٖنۍ, ٹھیٖک چھا. گوٚو اِسلیے یۄس یہِ بینڈِنٛگ چھِ واریاہ اِمپاٹَنٛٹ. بینڈِنٛگ سۭتۍ چھِ کَمپِٹِشَن گژھان کَم. مےٚ ووٚن تۄہہِ گۄڈنِکُے پویِنٛٹ, مےٚ چھُ زیادٕ فوکَس کَرُن لیٖڈرَس پٮ۪ٹھ. لیٖڈَر گژھِ مےٚ ساروی کھۄتہٕ سٕٹرٛانٛگ بَنُن. یوٗت مےٚ اٮ۪نٛگٕل روزِ کَم یَتھ لَنٛجہِ, یوٗت مےٚ اٮ۪نٛگٕل روزِ کَم, یوٗت تہِ لٔنٛج یَتھ روزِ نہ نزدیٖک, سُہ گوٚو اٮ۪نٛگٕل, تیوٗت گژھِ مےٚ یہِ کَمزور. یوٗت مےٚ یَتھ دوٗرِ تیوٗت گژھِ مےٚ طاقت. یہِ توٚروٗ تۄہہِ سَمجھ؟ لیٖڈرَس گژھِ کانٛہہ تہِ لٔنٛج, یہِ گژھِ دوٗر روزُن پانہٕ نِش. آ, تیٚلہِ روزِ لیٖڈَر. اگر یوٗت اگر أسۍ نزدیٖک, تیٚلہِ روزِ نہٕ لیٖڈَر کینٛہہ, نہ دِی یہِ پَنٕنۍ کٲم, تیٚلہِ ہٮ۪کو نہٕ أسۍ اَتھ تھرٛوٗٹ تہِ تُلِتھ کِہیٖنۍ. وۄنۍ چھُ مَسلہٕ یہِ بینڈِنٛگ ہاو بہٕ وٕنۍ. وۄنۍ چھُ گۄڈٕ کَرٕ بہٕ ہُہ تھوڑا یہِ کَمپٕلیٖٹ, پَتہٕ ہاو بہٕ لاسٹَس یِمَن بینڈِنٛگ. وۄنۍ چھُ مَسلہٕ یہِ, مطلب مےٚ ووٚنوُ تۄہہِ یُس یہِ نی ہایٹ چھِنہ آسان, اوٚتَس تام چھِنہٕ اَسہِ برانچِز تھاونہِ کِہیٖنۍ. اَمہِ ہیوٚر چھِ اَسہِ فیدَر کَرُن ڈٮ۪ولَپ, ٹھیٖک چھا. گوٚو ییٚکیٛاہ ییٚتِنَس چھِ اَسہِ لیٖڈَر پَکان, لیٖڈرَس ییٚکیٛاہ ییٚتِنَس چھِ اَسہِ تھوڑا کینٛہہ سُپیس کھٲلۍ, یہِ تہِ ہٮ۪کو أسۍ یہِ اَتھ منٛز تہِ ہٮ۪کو أسۍ برانچِز ڈٮ۪ولَپ کٔرِتھ. مگر تَتھ چھِ کینٛہہ تھوڑا بہت طٔریٖقہٕ آسان, ٹھیٖک چھا. سُہ طٔریٖقہٕ یُس چھُ, سُہ ہٮ۪کو نہٕ أسۍ آز اٮ۪پلاے کٔرِتھ کینٛہہ. اگر ییٚکیٛاہ فار اٮ۪کزامپٕل ییٚتٮ۪ن چھِ یہِ کھٲلۍ جگہ, مےٚ چھِ وٕچھو, میون مقصد چھُ یہِ, یُس بہٕ وَنان چھُس تُہۍ تھٲیزیو کَتھ اَکھ اَکھ یاد, ٹھیٖک چھا. یُس مےٚ یہِ کہِ چھُنہ سُپیس یَپٲرۍ, مےٚ چھُ مقصد تھاوُن یہِ, یَتھ سُپیس منٛز گژھِ مےٚ سٲرسٕے ژوٗنٛٹھ آسُن. یہِ سُپیس گژھِ مےٚ چھُنہٕ بِلکُل مطلب کٕہٕنۍ تہِ جگہ چھُنہٕ مےٚ ترٛاوُن یَتھ منٛز کھٲل. مطلب ییٚکیٛاہ ییٚتِنَس ییٚکیٛاہ یہِ سُپیس چھِ, ییٚمۍ چھُ روٚٹمُت یہِ, ییٚمۍ چھُ روٚٹمُت یہِ وٕچھ ییٚتٮ۪ن کوٗتاہ سُپیس چھُ کھٲل. مےٚ چھُ برونٛہہ کُن تہِ تھاوُن, مگر یہِ سُپیس گژھِ مےٚ ییٚتِنَس کھٲلۍ گژھُن کِہیٖنۍ تہِ. اِسلیے تٔمۍ سُہ کِتھ کٲٹھۍ گژھِ, سُہ گژھِ نہٕ یِتھ کٲٹھۍ ییٚلہِ مےٚ ییٚتِنَس تہِ نیرن لَنجہِ, ٹھیٖک چھا. ییٚلہِ مےٚ ییٚتِنَس تہِ ہٮ۪کہٕ برانچِز ڈٮ۪ولَپ کٔرِتھ, مگر برانچِز یُس چھِ تِم ہٮ۪کو أسۍ بَنٲیِتھ. تَتھ چھِ پرٛٮ۪کٹِس اَکھ یِوان, یُس یہِ برانچِز چھُ, یہِ چھِ ڈٮ۪ولَپ اَسہِ یِتھ کٲٹھۍ کَرٕنۍ. یَتھ چھِ مارچَس منٛز یِوان پرٛٮ۪کٹِس اَکھ کَرنہٕ, تَتھ وَنو أسۍ ناچِنٛگ, ٹھیٖک چھا. ناچِنٛگ مطلب کیٛاہ گوٚو, یُس یہِ بَر چھِنہ آسان, یَتھ پٮ۪ٹھ کَنۍ چھِ تھوڑا بہت خوش اَسہِ ترٛاوُن کہِ یِتھ کٔنۍ وٕچھو. اگر ییٚکیٛاہ ییٚتِنَس آسہِ نہ مےٚ یَتھ ڈٮ۪رٮ۪کشَن منٛز اَسہِ لٔنٛڈ کَڑٕنۍ, گوٚو یَتھ چھِ اَسہِ ترٛاوٕنۍ کہِ یِتھ کٔنۍ.